دوٚپُن، قبلہ عبدالرشید داودی صٲبَس چھُکھ چیلنج دیُتمُت، کٔمۍ تامَتھ یوٗٹیوٗبرو پوٗٹیوٗبرو اَسہِ سۭتۍ یہِ حظ داودی صٲب کٔرِن کیٛاہ؟ دوٚپمَس، ہَتو داودی صٲبَس نہ موبایل کھولنَس فرصت، سُہ سَنہِ یوٗٹیوٗبرَن، تٔمِس حظ 400 بَچہِ پَرناوٕنۍ۔ ہا، تُہۍ ییٖوٕ یوٗٹیوٗبر، داوود صٲبَس کٔرِو زارٕ پار، دوٚپُس، حضرت، اَسہِ کرناو تُہۍ ایڈمِشن، أسۍ پَرہاو ناظرہ قرآن۔ تُہۍ کیٛاہ دَپان، أسۍ کَرو کیٛاہ؟ دوٚپُن، نہ حظ، اگر تۄہہِ داوودی صٲبَس آسہِ علم ولم آسٮ۪س، تیٚلہِ کٔرۍتن چیلنج قبوٗل۔ کیٛاہ کٔرۍتن؟ مےٚ دوٚپ، وَلہٕ ژیٖرۍ دِمَے ژےٚ بہٕ اَتھ سوالَس جواب۔ شامَس دِموے کیٛاہ؟ دوٚپُن، نہ حظ، تہِ کیٛاہ، مےٚ شامَن بوٗزِو ژٕ جواب۔ بہٕ چھُس دَپان، یِہوٚے چیٖز اگر وۄنۍ یوٗٹیوٗبر پوٗٹیوٗبر سڑک چھاپ وۄتھان، ییٚمِس نہٕ سورہ عصر تہِ تَگان پَرُن، سُہ دَپان داوود صٲبَس، داوود صٲب، مےٚ سۭتۍ کَر حظ مُناظرہ، أسۍ حظ کَرو ٹیبل ٹاک، ژٕ بیٚہہ حظ اَکہِ طرفہٕ، بہٕ بیٚہمَے کیٛاہ؟ وۄتھان۔ پَتہٕ یِم وۄتھان، یِم مُفتی وُفتی دَپان، نہ حظ، داوود صٲب کیٛازِ آو نہٕ؟ سٲنۍ دَپان، اَہَن حظ، پوٚزُے حظ چھُ، کیٛازِ آو نہٕ؟ بہٕ دَپَس، بہٕ چھُسے وَنان، علمس منٛز گژھِ آسٕنۍ لیول۔ کیٛاہ گژھِ آسٕنۍ؟ زمیٖندار کرِ زمیٖندارس سۭتۍ کتھ، ڈاکٹر کرِ ڈاکٹرس سۭتۍ کتھ، عٲلِم کرِ، مُفتی کرِ۔ اگر وۄنۍ یِہوٚے تُہُنٛد چھُ سوال، نسا تۄہہِ چھُو نہٕ علمٕے، کیٛازِ داوودی صٲب چھِنہٕ دِوان یوٗٹیوٗبرن پوٗٹیوٗبرن جواب؟ تُہۍ مٔرِو یی ؤنۍ ؤنۍ، مگر داوودی صٲب دِیو نہٕ تۄہہِ جواب۔ تۄہہِ چھُ ارمان، تۄہہِ پھٹہِ رگ أنٛدری۔ داوودی صٲبنہِ طرفہٕ یوٗٹیوٗبرن جواب یی نہٕ۔ ہاں، ییٚمہِ ساتہٕ اَسہِ اورٕ باسہِ کانٛہہ چھُ، تیٚلہِ چھُس بہٕ کٔشیٖرِ منٛز زِندَے وٕنہِ۔ بس۔ تیٚلہِ چھَنہٕ داوودی صٲبنہِ یِنٕچ ضوٚرَتھ۔ تیٚلہِ چھِ تٔمۍ اَکُے شاگرد ترٛوومُت فیٖلڈَس۔ تیٚلہِ چھُ تۄہہِ کٔشیٖرِ ہٕنٛز حالت پَرِ سارنٕے معلوٗمٕے۔ پَتہٕ چھِ أڑۍ کَلہٕ پھاٹوان، أڑۍ چھِ وَدان، أڑۍ چھِ 10-20 نفر ٹرینَن منٛز کھسان، أڑۍ چھِ پَتہٕ بدل چیٖزَن دروازٕ کھٹکھٹاوان۔ لہذا تیٚلہِ چھَنہٕ داوودی صٲبَس تکلیٖف دِنٕچ ضوٚرَتھ۔ تیٚلہِ واتہٕ بہٕ تُہٕنٛدٮ۪ن مرکزَن منٛز کھۄرنہٕ وٲرٕے۔ وۄنۍ دَپان، نہ حظ، اَتھ دیٖتو جواب۔ اگر داوودی صٲبَس چیلنج کوٚرُکھ، داوودی صٲب کیٛازِ نہٕ دِوان کیٛاہ؟ مےٚ دوٚپمو، ٹھیٖک چھُ، اَن پَڑھن وَن پَڑھن میلہِ نہٕ یہِ جواب۔ اگر تۄہہِ شوقٕے چھُ، نہ حظ، ہُمِس دِتُکھ چیلنج، داوودی صٲبَن کیٛازِ دیُت نہٕ؟ تیٚلہِ چھُس بہٕ تۄہہِ وَنان بَڑٕ وثوٗق سان، ہوشہِ حواسَس منٛز، داوودی صٲبُن خٲدِم شاگرد، مسلکِ اعلیٰ حضرتُک اکھ سپاہی بٔنِتھ مٲدانَس منٛز کھڑا، تۄہہِ یہِ چیلنج دِوان۔ تۄہہِ چھِ کٔشیٖرِ منٛز بوٚڑ بار، ہم مُفتی تہٕ مُفتی ہیٚکہِ کَتھ سڑک چھاپن نہٕ۔ تۄہہِ چھُ کٔشیٖرِ منٛز بوٚڑ بار مُفتی صٲب پننہِ مکتبُک، نذیٖر احمد قاسمی صٲب، رحیٖمیُک۔ تَتہِ چھِ رحمت اللہ قاسمی صٲب، کٔژ گٔے؟ بوٚڑ مُفتی صٲب یِمن پٮ۪ٹھ تۄہہِ اعتماد چھُو، مظفر قاسمی صٲب، کٔژ گٔے؟ تہٕ ہتہِ چھُ تۄہہِ سُہ چھُ تِمن ٹھوٗلن سُہ پھۄکھ دِوان، خبر تَس کیٛاہ چھُ ناو پِنٛجرِس منٛز، سُہ ٹھوٗلن آسان پھۄکھ دِوان۔ آ، ایوٗب صٲب، یُس یِمن ٹھوٗلن چھُ پھۄکھ کیٛاہ تام دِوان۔ ایوٗب صٲب، کٔژ گٔے؟ ژور۔ ایوٗب صٲب، مظفر قاسمی صٲب، نذیٖر قاسمی صٲب تہٕ رحمت اللہ قاسمی صٲب۔ یِم ژۄنوَے بیٚہنٲیِکھ تُہۍ، بہٕ چھُس یِمن سۭتۍ مُناظرہ کرنہٕ خٲطرٕ تیار۔ ییٚمہِ دۄہ یِم مےٚ بُلاوَن، تَمہِ دۄہ وٕچھٕ بہٕ پَتہٕ داوودی صٲبَس کیٛاہ کَرو تۄہہِ سۭتۍ۔ یِم ژور کٔرِوکھ تُہۍ کھڑا۔ بہٕ چھُس آز اوپن چیلنج کران نذیٖر قاسمی صٲبَس تہِ، رحمت اللہ قاسمی صٲبَس تہِ، مظفر قاسمی صٲبَس تہِ، ایوٗب صٲبَس تہِ۔ ژۄنوَے بِہِو۔ اگر تُہۍ ترٛےٚ چھِو مُفتی اَتھ منٛز، الحمدللہ، بہٕ تہِ چھُس اہلِ سُنتُک اکھ خٲدِم، مُفتی چھُس بہٕ تہِ۔ اگر تُہۍ یی چھِ دَپان چیلنج حظ آو داوودی صٲبَس، سُہ کیٛازِ نہٕ چیلنجَس دِوان اورٕ جواب؟ بہٕ پرٛارٕ وۄنۍ ہفتس تام، تُہٕنٛدۍ مُفتی دِنا میٲنِس چیلنجس؟ اگر چیلنجس جواب آو، بہٕ وَنے پتہٕ، داوودی صٲب دِیا چٲنِس چیلنجس جواب کِنہٕ نہٕ؟ گٔژھ کٔرِو کھڑا۔ قیامت ییہِ، ربِ کعبہ کی قسم کھا کر کہہ رہا ہوں، قیامت گژھِ برپا، احمد رضا سٕنٛدِس أمِس گدا گرس برونٛہہ کنہِ ہٮ۪کن نہٕ یِم کھڑا گٔژھِتھ کینٛہہ۔